ؤنی کیا دلیل چھو تۄہہِ کیا دلیل چھو تۄہہِ اسہِ چھُ محلس منٛز واٹر سپلاے کتھ محلس کتھ محلس مہراج پورا عمر کالنی سُہ چھُ مہراج پوٗرِس واٹر سپلاے وٕنکیٚنس چھُ سُہ آب گژھان حیدر کالنی نٲیِد محلس جلال آبادس نصیر آبادس مہراج پوٗر چھُ آب روٚستُے تۄہہِ چھُو نا آب آسان اکھ رٮ۪تھ گوٚو اسہِ آب آسنس اَدٕ تۄہہِ ووٚنوٕ نا محکمس ووٚنوٕ نا تۄہہِ أسۍ حظ گٔے دفتر نہ دفتر گٔے أسۍ اسہِ چھِ کران کال صُبحس صُبحس کال یہِ ؤنِو چھِ أڑۍ چھِ وَنان موٹر چھُ اوٗرۍ موٹر چھُ اَنُن اَسہِ نوٚو موٹر لوگ آب یِیو تۄہہِ تُہۍ ؤنۍتو حظ أسۍ کٔہٕنٛدٮ۪ن گرن گژھو أسۍ کٕمن وَنو مگر آبہٕ روٚستُے آب چھُنہٕ تَتھ یِوان کھالنہٕ کیٚنٛہہ تَتہِ چھِ مُلٲزِم ترٛےٚ جِلیبی بٕنمِس سَپَس منٛز بٕنمِس سَپَس منٛز تِم چھِنہٕ آسان آب کھالان کِہیٖنۍ ڈیوٗٹی پٮ۪ٹھ چھِنہٕ آسان ٹوٹَل تِم کِہیٖنۍ نہٕ ٹوٹَل چھِنہٕ جِلیبی آبہٕ رَستَس فِٹَر کیٛاہ کَرِ مگر ییٚلہِ آبٕے اوس تَتہِ چھِ جِلیبی مُلٲزِم تِم چھِ آسان راتَس گَرِ آب چھِنہٕ کھالان کِہیٖنۍ ڈِپاٹمٮ۪نٛٹ وٲلۍ تِم کیٛاہ کَرَن یِم فِلڈَس چھِنہٕ حظ تِم ہٮ۪کَن نہٕ کِہیٖنۍ کٔرِتھ ییٚلہِ تِمَن آب آسہِ تیٚلہِ ترٛاوُن راتَس چھِنہٕ آب کھالان ٹوٹَل ٹنٛکی کِہیٖنۍ اَتھ ووت اَکھ رٮ۪تھ حظ اَکھ رٮ۪تھ ووت اَتھ برابر پَتہٕ آب روٚستُے آب چھُنہٕ ٹوٹَل حظ آسان یہِ سَر کیٚنٛہہ ٹوٹَل کِہیٖنۍ بیٚیہِ چھِ مہراج پوٗر کِس ناوَس چھِ واٹَر واٹَر ٹنٛکی مگر جِناب ییٚلہِ آب آب Rakib Sir's Excellence Parepura Srinagar offers 3-year integrated classroom program for IAS, KAS specialized for college going students of any stream. Dream big and prepare early. For counseling visit Rakib Sir's Excellence Parepura Srinagar. For more info call on 9469 888 333.